اَمہِ پٲٹھۍ دَپان، ناگہٕ ؤلی اَکھ شاعر، ییٚمِس پَتہ اوس، چرچَن سُنٛد فون پروردگار سٕنٛدِ حُکمہٕ۔ کیٛاہ حض کوٚرُن پروردگار سُنٛد حُکُم جناب جابر علی بن؟ بوٗزتو، اَتھ آو در تلاطم بہارگاہِ خدا۔ سۄ کُن شاہ پرستوٗ فرمانو، سۄ کُن شاہ بیٚیہِ کَرے عرض، جان کَرے قۄربان۔ اَتھ آو در تلاطم بہارگاہِ خدا، سۄ کُن شاہ کیٛاہ کِتاب؟ اللہ تعالیٰ خدا تھاوُن تۄہہِ نوکری گامَس منٛز، مسجدِ حسین۔ آز چھُ جناب زہرا ییٚتھۍ دٲیرَس منٛز۔ تُہٕنٛدۍ حاجات وٕچھِتھ کیٛاہ ندا آس پروردگار سٕنٛدِ طرفہٕ؟ ندا آس کَتھٕ پَتہٕ یہِ فرزند، یہِ چھُ پیغمبر سون۔ بیٚیہِ وَنے جان کَرے قۄربان۔ ندا آس، دوٚپُن، ٲس ترٛٲیِو یَلہٕ۔ یہِ یُتھ گژھِ تیُتھُے مہٕ ترٛٲیِو۔ زانان چھِ جناب زہرا پانَے۔ یہِ چھُ پیغمبر سون۔ عزادارو، یہِ تھٲیزیو یاد، یُس ییٚمہِ دٲیرٕ منٛز ٹھیٖک گژھِ نہٕ، واللہ اگر سُہ چنڈی گڑھ تہِ گژھِ، سُہ نہ گژھِ نہٕ ٹھیٖک۔ بس یہِ کٔرِو آکس حضرت زہرا دربار۔ سٲنۍ حاجات کٔرۍ روا جناب زہرا۔ سانٮ۪ن بٮ۪مارن بخش شفا۔ لا علاج مرضن منٛز مُبتلا بٮ۪مار ٲسۍ تِم معصوم۔ خدایا، تِہنٛدٮ۪ن بٮ۪مارن بخش شفا۔ یِم بے اولاد، تِمن کٔرِو اولاد صالحہ عطا۔ کینٛژھو مخصوٗص دوستو چھُ التماس کوٚرمُت۔ اُمیدوٲری تہِ چھےٚ۔ پروردگارا، تِم چھِ اولاد نِش محروٗم۔ تِمن کٔرِو ییٚمہِ درکار پاک اولاد صالحہ عطا۔ یِم جوان رٔچھِو از ہر بلا۔ سٲنۍ علماء دین رٔچھِو از ہر بلا۔ سون قائد جناب مولوی صٲب تام بخشت سلامت۔ یس یہِ مطلب حاجت دستا روا۔ بر محمد و آل محمد حق صلوات۔ بیٚیہِ کیٛاہ حض آو ندا؟ وقت گوٚژھ آسُن کینٛہہ ذاکرین چھِنہٕ۔ ندا آس، یہِ چھُ پیغمبر سون فرزند فار۔ الصلوٰۃ والسلام۔ بوے گوٚو، یِمن کیٛاہ باسیٛو شاہی سۭتۍ لوٗکن، کیُتھ کوٚر قہر پروردگار سُنٛد حُکم جناب جبریل امیٖنن۔ ادٕ سپُد تیٖر جہان، گوٚو اندٕ وندٕ زلزلہٕ۔ زٔمیٖن زن سیٖم آب اوس فرزانو، زٔمیٖن زن اما بیٚیہِ کیٛاہ وٕچھان شاہی ڈسٹرکٹ عزادارو؟ یہِ چھُ سٮ۪ٹھاہ طویل مٔنٛزۍ کران کینٛہہ جملہٕ عرض۔ اما بوے گوٚو، کیٛاہ آو یِمن ترٛیش؟ زوٗنُک زِ گوٚو پوٗرٕ جہان، پھوٚٹ آسمان، پھوٚٹ آسمان۔ قیامت سٕنٛدۍ نِشانہٕ سپنہِ عیانو، قیامت۔ قیامت سٕنٛدۍ نِشان سپٕدۍ محسوٗس اتھ شانہِ مصرس۔ یُتھ کوٚر پروردگار سُنٛد حُکم زلزلہٕ۔ کیٛاہ سا 7 ؤرِش بچس آو تھپٮ۪ر ترٛاونہٕ، تٔمۍ سٕنٛدِ خٲطرٕ آو انتظام کرنہٕ۔ حضرت یوسف آو چاہس لاینہٕ، آبہٕ مٔنٛزۍ پیٚیہِ کنہِ نمودار، یتھ پٮ۪ٹھ پروردگار سٕنٛدِ حُکمہٕ آبہٕ سۭتۍ تِم کنہِ پٮ۪ٹھ تشریف تھوو حضرت یوسف علیہ السلام۔ اتھ سوال یِوان۔ یہِ اوس پیغمبر دادا دادا، بس مےٚ مۄکلو۔ تھپٮ۪ر ترٛووُس، زلزلہٕ گوٚو، آسمان پھوٚٹ، زٔمیٖن گوٚو الہٕ الہٕ، تیُتھ کوٚر پروردگار سُنٛد حُکم۔ کاش کہِ أمِس زَبٮ۪س تُہُنٛد یاد۔ یہِ کیُتھ امتحان مظلوٗمِ کربلا سۭتۍ۔ ییٚمہِ ساتہٕ أمۍ مظلوٗمِ کربلا امام حسین اتھ کربلا کِس میدانس منٛز، تَمہِ ساتہٕ یُتھُے کیٛازِ آو نہٕ یُتھُے زلزلہٕ، ییٚمہِ ساتہٕ امام حسین علیہ السلام شہیٖد آو کرنہٕ۔ عزادارو، تۄہہِ تُلو امام حسین ناو، حضرت زہرا سٕنٛدِ مسافر۔ ہے، ییٚتہِ چھا امام حسین فقیٖر؟ بہٕ وَنہٕ کھڑا کٔرِتھ، کِتھ پٲٹھۍ پیوٚو أمِس زٲوِس یاد؟ موے وو دیوانہٕ۔ سٕنٛدِ سٮ۪ٹھاہ صحت بے اولادو اعتماد کوٚرمُت۔ ضروٗر آسہِ زیادٕ سیدا اعتماد نسبت۔ أسۍ دِمو تَس قیامت وقت دۄہس۔ سانٮ۪ن دٲیرس منٛز آمُت کرامت۔ أکِس أکِس کورِ وٲلۍ کٲلٮ۪ن بناوان۔ دیوانہٕ۔ اما مےٚ کیٛاہ مُصیٖبت گٔے یار؟ بہٕ وَنان شامُک زِندان، ییٚلہِ بہٕ وَنان کرٕ بہٕ خۄدا کِتھ پٲٹھۍ کوٚر تٔمِس لٲگِتھ یار؟ آ، مُبارک احمد رشید شریف محمد صٲب پننہِ جایہِ پٮ۪ٹھ عرض کران، حضرت زہرا سٕنٛدِ مسافر کون گوٚو دیوان۔ اما بہٕ کوٚر مسافر پیش یا۔ روزے زوٗنہِ منٛز چھِ۔ بَلہٕ گٔے بَلاے یِمَن نِش۔ آ، اِمام صٲب یہِ مسافر پانو دیوان۔ اما ژےٚ کیٛاہ یاد؟ احترام چھُ میٲنِس حٲج صٲبَس۔ ستھ ژھٲنِتھ چھُ سایَس مشغوٗل۔ اما کیٛاہ پیوس یاد؟ کۄس مسافری تٔمِس لٲگِتھ یاد؟ آے مرواے تِم کر وٲلۍ۔ جان قربان میون نسبت۔ یہِ چھُ حضرت زہرا سُنٛد اوس مگر گرٛاو کَرِ اِمام حُسین۔ میانہِ خٲطرٕ میٲنِس بے معصوم مُصیٖبت کیٛازِ کوٚرُتھ نہٕ؟ خۄدایا، چھُ مےٚ یِہوٚے بیمٲری کران۔ پروردگارا، سانٮ۪ن بٮ۪مارن منٛز کٔرۍ زِ شفا۔ لاعلاج وقتن منٛز بٮ۪مارو التماس کوٚرمُت۔ خۄدایا، میٲنٮ۪ن بٮ۪مارن منٛز کٔرۍ زِ شفا۔ أکِس جوانس کران حال، یِتھ پٲٹھۍ کوٚرُکھ کربلُک بٮ۪مار امام زین العابدین۔ آ، بٮ۪مار کربلا سٕنٛدِ پٔکِو، پٔکِو۔ سٲری جوان تِمن دَرِ بٮ۪مارِ کربلا سٕنٛدِ آو۔